مےٚ حظ چھُ ناو رمیٖز احمد شاہ. أسۍ حظ چھِ بیٚہباگ روزان. اَسہِ حظ درٛاو راتھ والِد صٲب 7 بجے گرِ تہٕ تَتہِ پٮ۪ٹھ نہ حظ چھُ سُہ پَتہ کیٚنٛہہ سُہ کوٚت گوٚو کیاہ گوٚو. أسۍ تٔمِس فون ٹراے کران حظ صُبحس 7 بجہِ پٮ۪ٹھ, منٛزٕ منٛز 10 بجے, 10 بجے, 12 بجے چھِ أسۍ شام تانۍ کَنٹِنیوٗ منٛز منٛز فون کران, مَگر یہِ حظ چھُ فون کٕہٕنۍ رِسیٖو کران. تہٕ تَتہِ پٮ۪ٹھ حظ کوٚر اَسہِ شامَس بٔگۍ أمِس کَنٹِنیوٗ فون کالچَن 9:30 تانۍ, کالچَن 9:30 تانۍ گوٚو أمِس کَنٹِنیوٗ فون, مگر فون نہ حظ آو نہٕ رِسیٖو کَرنہٕ کینٛہہ. تہٕ تَتہِ پٮ۪ٹھ حظ گوٚو فون پانَے, تَتہِ پٮ۪ٹھ آو اَسہِ سُچ آف فون حظ. یُس تۄہہِ والِد چھُ أمِس کیٛاہ چھُ ناو؟ أمِس حظ چھُ ناو محمد اشرف شاہ, صناف عبدُل عزیٖز شاہ, ریزِڈنٛٹ آف دہی باغ. یہِ کیٛاہ چھُ اوسُم پانہٕ کَران؟ یہِ حظ اوس کھیتی باڑی کَران, بیٚیہِ اوس ڈرٛاے فرٛوٗٹ بِزنِس کَران حظ. اَتہِ مٔزیٖد بیٚیہِ کیٚنٛہہ؟ بَس حظ یہِ أمۍ مٔزیٖد یُتُے حظ اوسُس کَران. اَسہِ حظ چھِ مَدَر, سۄ حظ چھِ اَسہِ گُزرِمٕژ 10 ؤری برونٛٹھ, آز برونٛٹھ 10 ؤری. تہٕ وٕنکٮ۪س حظ چھِ اَسہِ بارٕنۍ 4 تہٕ مےٚ لۄکٕٹۍ چھِ, باقٕے حظ بارٕنۍ 3, بیٚنہِ اَکھ چھِ, بیٚیہِ چھِ لۄکٕٹۍ بارٕنۍ 2, مےٚ بہٕ حظ چھُس بوٚڑ بوے حظ. تہٕ وۄنۍ چھِ أسۍ مہربٲنی کَران کہِ اگر کُنہِ جایہِ چھُ تہٕ اَسہِ گوٚژھ سُہ گَرٕ یُن حظ. کیٛاہ دٔلیٖل کیٛاہ گٔے موج, دٔلیٖل کیٛاہ گٔے؟ اہن حظ پٔرِتھ کَرُن کٲما, مےٚ چھُ چاے کیٚتھ بیٚکنٲمٕژ, اَمہِ پَتہٕ نٮ۪ماز, مےٚ دوٚپُس ژٕے پھِر, مےٚ تہِ چھُنہٕ بوزنہٕ یِوان, یہِ پیٚیہِ ؤسۍ أمۍ تہِ چھےٚ یہِ چاے جگ, مےٚ تہِ چھَلن یِم پیالہٕ, یہِ حظ ووٚتھ تہٕ درٛاو, مگر مےٚ بَرٕ کِنۍ تھاووُس نہٕ نظر کیٚنٛہہ, یہِ درٛاو, پَلو چھَس تِمَے لٲگِتھ یِم ٲسِس. ییٚلہِ گَرِ درٛاو أمۍ ووٚنوا تۄہہِ بہٕ کوٚت گژھٕ؟ نہ حظ أمۍ ووٚن نہٕ مےٚ کیٚنٛہہ. یہِ کٔژِ بَجہِ درٛاو صُبحن کٔژِ بَجہِ درٛاو؟ صُبحٲے حظ درٛاو, چاے چھَس خبر 7 بَجَن. ٹھیٖک ٹھیٖک. وۄنۍ کیٛاہ چھُو تۄہہِ, وۄنۍ کیٛاہ چھُو تۄہہِ گورمٮ۪نٛٹَس یَژھان وَنُن, یُس ییٚتہِ پُلیٖس چھُ, پُلیٖسَس کیٛاہ چھُو تۄہہِ وۄنۍ یَژھان وَنُن؟ وۄنۍ حظ دٔپِو, سۄ چھِ کُلۍ گَنڈُن, سۄ چھِ لاریمٕژ, سۄ چھِ لاریمٕژ, سۄ چھِ یِم چھِ ییٚتہِ یِمَن أسۍ یہِ ترٛٲیتَن موز خۄداے سٕنٛدۍ ییٚتٮ۪تھ اگر زِندٕ چھُس ترٛٲیتون. أمِس چھا مطلب أمِس چھا خانٛدارٕنۍ چھےٚ سۄ؟ أمِس کیٛاہ کُس کُس چھُ گَرَس منٛز؟ گَرَس بٔڑۍ بٔڑ موج پیٚیِم, ییٚتہِ یِم بیٚیہِ کورِ پیٚیِم. ٹھیٖک ٹھیٖک. شُر کۭتیٛاہ بٔڑۍ چھِس؟ اَدٕ حظ کۭتیٛاہ بٔڑۍ چھِ, ییٚتہِ خبر کوٚت چھِ لۄکٹی حظ چھِ. وۄنۍ تُہٕنٛز أپیٖل کیٛاہ چھِ وۄنۍ؟ نہ حظ ییٚتٮ۪تھ چھُ تَتٮ۪تھ رٲژَن حظ یِوان, نہ حظ اوسُس گژھان, بِل تہِ اوس یِوان, مگر اور اوس نہٕ یِوان تُلان اوس نہٕ کیٚنٛہہ, شامَن گٔے. تۄہہِ کٔژِ بَجہِ کوٚروٕ حظ راتھ فون؟ اَدٕ حظ اَسہِ حظ کوٚر صُبحن پٮ۪ٹھٕے. نہ بہٕ چھُس راتھ ییٚلہِ ییٚتہِ چھِ گَرِ چھِ درٛومُت, تۄہہِ کوٚروٕ حظ تَمہِ برونٛٹھ کوٚروٕ فون؟ اہن حظ کوٚرُس خبر تَمہِ ساتہٕ حظ ساڑٕ نَو بَجے فون تُلُن تَمہِ ساتہٕ؟ نہ حظ کِہیٖنۍ نہٕ, کِہیٖنۍ نہٕ. ییٚلہِ تۄہہِ پُلیٖسَس نِش گٔیو, پُلیٖسَن کیٛاہ ووٚنوُ تۄہہِ؟ نہ حظ یِمَے گٔے مہنٛجے, بہٕ گَرِ گٔیَس. اچھا ٹھیٖک, تۄہہِ گٔیوٕ نہٕ پانہٕ کیٚنٛہہ؟ نہ حظ بہٕ گٔیَس پانہٕ. ٹھیٖک ٹھیٖک. بیٚیہِ چھُ کیٚنٛہہ یَژھان اَمہِ مٔزیٖد تۄہہِ وَنُن؟ نہ حظ کِہیٖنۍ نہٕ, درٛاو چاے دَم چٮ۪تھ یی چھَم پَتہٕ ہَسا درٛاو. ٹھیٖک ٹھیٖک. درٛاو. چلو ٹھیٖک حظ. بہٕ چھَس اہن حظ, أسۍ اوس نہ نِوان, اوس نہ موج چَلان, مگر مےٚ ووٚنُن نہٕ. ٹھیٖک. مےٚ ووٚنُن نہٕ. یہِ کیٛاہ کٲم کیٛاہ اوس یہِ کَران؟ اَدٕ حظ کِہیٖنۍ نہٕ, بادَم کِلوٗ اوس اَنان, اَکہِ اَنٛدٕ بیٚیہِ اَنٛدٕ اوس ترٛاوان دُکاندارَن, بَس یِہوے اوس کَران, أتھۍ پٮ۪ٹھ اوس رۄپیہِ 4 زینان, مےٚ آیو نہٕ پَرناو, بَس یِتُے اوس کَران. یہِ اوس اِمامَس کَران مَسجِد.